گوٚو پانہ۔ یوٗتاہ نہٕ باٹھ سَمیو، تیوٗتاہ سَمے یِم ٹُرن۔ مےٚ کَرے تِم کَنچی وٲلۍ آرڈر۔ نہ، بہٕ رَلاوٕ یِمَن فون، بہٕ وٕچھٕ۔ ہیلو، السلام علیکُم۔ ٹھیٖک پٲٹھۍ چھُوا؟ اَصٕل پٲٹھۍ چھُوا؟ مےٚ کَرے تِم کَنچی وٲلۍ آرڈر، تِم وٲتیا؟ ایئرپورٹ وٲتۍ تیٚلہِ؟ ہے، کیٛاہ سا گوٚو؟ تِمن گوٚو ہیلی کاپٹر کرٛیش۔ اَدٕ سا تُل، بہٕ سوزٕ ییٚکیٛاہ ایئر بس سوزٕ، نتہٕ سوزٕ بہٕ ایروپلین۔ ٹھیٖک چھا؟ اچھا، تُل، بیٚہہ، بیٚہہ، بیٚہہ۔ پانو بیٚہہ، بیٚہہ، ترٛٹھ، أمِس چھُ گوٚمُت ایروپلین کرٛیش۔ تہٕ یورٕ وۄنۍ جہاز۔ ہیلو۔ ہتا یِمن سوز ایئرپورٹ تام یہِ ایروپلین، جلدی پہن، جلدی پہن۔ او کینچی والے، بون وسے گا، یہاں پر دیر ہوتی، زنگ پھٹے گا، نوڑ پھٹے گا، پتہٕ کتہِ کرے گا کینچی؟ کیا کرے گا؟ اگر ہمارے دبئی میں ہوتی تو پیدل پکیں، پیدل، پیدل پکیں گا، پیدل پکیں گا۔ ہم دبئی، ہم شیخ ہیں، ہم پیدل نہیں پکتی۔ تیٚلہِ کیٛاہ کھۄنہِ کھارتی؟ نہیں، نہیں، کھۄنہِ نہیں کھارتی۔ پکے گا، پکے گا، پکے گا۔ یہِ ٹوٹھ سون کوٚت گوٚو؟ جانہٕ مرگ، أمِس اوس ترٛکھ۔ أمِس اوس نفر کینچی وول، یہِ کوٚت گوٚو؟ تو ٹاٹھیو۔ ہو، ؤسِو ترٛٹھ باے ییٚتہِ۔ تو ؤسِو ترٛٹھ، ژےٚ تِمن چھُ گوٚمُت ایروپلین کرٛیش۔ بیٚیہِ اوٚن مےٚ ہَکرِس پٮ۪ٹھ، أمۍ مےٚ کمبر پھٕٹرو۔ اَوَے سوٗز مےٚ ایروپلین۔ سُہ کَتہِ تھوٚو تۄہہِ؟ تو سُہ تھوٚو مےٚ ہُتٮ۪ن، دوٚپمَس، کَڑ ژٕ تھَکھ وَکھ، چےٚ ژٕ چاے پیالہ واے پیالہ تہٕ اَدٕ کیٛاہ بہٕ اَنَے ٹوٹھ۔ اچھا، ژٕ اَن یِم جلدی یِم کینچی وینچی نا۔ اَدٕ، بہٕ گژھٕ کینچی اَننہِ گرٕ۔ اچھا، تُل گژھ ژٕ۔ سا یہِ زنان موٚڑ کۄس چھُ ہُتہِ؟ زہر کِنۍ چھِ میٲنۍ نیٚچی کٔرمٕژ آز ارمان پوٗرٕ، مےٚ کیٛاہ چھَتھ أنمٕژ آز زنان؟ السلام علیکم۔ وعلیکم السلام، کیا ہوتی؟ تُہۍ چھِوا دُبیی پٮ۪ٹھ گٔیوا تُہۍ ییٚتہِ نِش؟ ہاں، ہم ہی ہوتی۔ تۄہہِ چیٚوا چاے؟ نہ، چائے نہیں پیتی، ہم خالی ماز کھاتی، اونٹ ماز کھاتی۔ اوٗنٹ ماز؟ اوٗنٹ ماز چھِی نہٕ ییٚتہِ، ییٚتہِ چھِ کھَر ماز، گُر وُر چھِ ییٚتہِ۔ کیا کھاتی گُر ماز؟ تیٚلہِ چٮ۪کھا چاے، چٮ۪کھا کافی؟ کافی لاؤ، کافی۔ اچھا، تُل مانے۔ جاؤ، جاؤ، چائے لاتی۔ تَرٕ بہٕ فِکرِ۔ اے کٲشُر چھُ، أمۍ سٕنٛدِ میٚژِ دِمہٕ بہٕ نوٗن۔ یہِ بہٕ فِکرِ تَر، دیُت نہٕ مےٚ یَوٕ پونٛسَے۔ ہے، یہ کیا تبر آستی، اسی سے کینچی کرتی، کینچی ونچی نہیں آستی۔ رٹیں گا تبر، رٹیں گا۔ اس سے کیا کرتی؟ ہمارے دبئی میں اس سے اونٹ کاٹتی، اونٹ۔ اوٗنٹ چھِنہٕ کِہیٖنۍ ترٛٹھ، ییٚتہِ چھِ کُلۍ کاٹتی، کُلۍ کینچی کرتی۔ وہ ٹوٹھا کدھر گاتی؟ ٹوٹھا بھی آئے گا۔ کیا کرے گا؟ وہ ترٛٹھ چھلے گا۔ وہ کیا کرے گا؟ بڑا ہے، وہ کیا ترٛٹھ چھلے گا؟ وہ خطرناک بڑا ہے۔ چلو کوئی بات۔ رُک، بہٕ کرے تٔمِس آلو کریں گا، آلو۔ کس کو کرتا؟ ٹوٹھا کو آلو کریں گا، وہی بتائیں گا کیا کرنا ہے۔ چلو لاؤ، لاؤ، جلدی لاؤ، ہمارے کو کام آستا۔ ٹوٹھا کا آلو کریں گا۔ خدایا، وۄنۍ تھٲیزِ عزتٕے۔ چائے لاتی؟ او شیخ صاحب، میں مۄنٛڈ ہوں نا، تم کو کہاں کیا پتہ؟ مۄنٛڈ ہوتی؟ او میں مۄنٛڈ، کٲشِر پٲٹھۍ، بہٕ چھُس مۄنٛڈ، مےٚ چھَنہٕ گرِ زنان کِہیٖنۍ۔ اَوَے وَنیو مےٚ اَوَے نیٚچوِس، مےٚ دوٚپ، یہِ چھِ زنان، اَوَے باسیو سُہ مےٚ اَوَے زنان۔ او کیا بولتی تو؟ تو کشمیر والے نا شکست لد ہوتی، تم کہاں چائے دیتی؟ ژٕ کَرکھا مےٚ سۭتۍ نِکاح؟ او ہم مہنیو آستی، ہم کشمیر کا دبئی اب آئے گا کشمیر میں۔ اور کیا بولتی تم؟ کشمیر نا ہم دبئی بنائے گا۔ ہم ادھر شیخ ہیں، شیخ۔ او تیری کی، یہ کیا ہے؟ اگر ہمارے دبئی میں اتنا بڑا کیک ہوتی تو سب مل کر کھاتی۔ یہِ چھُنہٕ کیک کینٛہہ، ؤسِتھ ترٛٹھ، یہِ چھُ گُہہ۔ کیا ہوتی؟ یہِ چھُ گُہہ، یہِ چھُ گاو کران گُہہ، گُہہ۔ گوبر کرتی؟ ہاں۔ او کیا کرتی؟ کھٮ۪کھا اکھ تھَکھ؟ او کھاؤ، کھاؤ۔ کشمیر لوگوں پیسٹری۔ پیسٹری ہے؟ نہیں، نہیں، ہم نہیں کھاتی۔ چلو دکھاؤ ہم کو کام کیا کرنا ہے۔ چلو۔ اچھا، تُل وۄتھ تیٚلہِ۔ واللہ اتنا دوڑ ہوتی، کیا کرتی ہے؟ وہ آتی نہیں، یہ کر کر کرتی۔ اے، وۄنۍ چھِ آسان ترٛٹھ، یہِ کیٛاہ کوٚرُتھ؟ ژےٚ مےٚ لاگٕے نہٕ وۄنۍ ژےٚ۔ وہ تو نے بولتی لنگ کاٹو، ہم نے کاٹ دیا۔ یہِ وَنے تہٕ مےٚ وَنہِ پھکلہٕ نیٚچی۔ ہاں، اسی نے بولتی۔ ہتا، وۄنۍ سا ترٛٹھ، یَتھ چھِ ژَٹٕنۍ یِتھ کٔنۍ لنٛجہِ۔ کِتھ کٲٹھۍ ژَٹی؟ یِتھ کٲٹھۍ، یِتھ کٲٹھۍ۔ او، اس نے ادھر دیتی، اس سے کِتھ کٲٹھۍ ژَٹی؟ وہ نہیں، کُل ٹھلٕنۍ نہیں ہے۔ وہ کیا کرتی؟ وہ کینچی کرنی ہے، کینچی۔ ہم کو نہیں آتی، ہم ایسے ہی کینچی کرے گا، ایسے۔ او ترٛٹھ ؤسۍ یَتھ، ہے، ژَل سا ییٚتہِ، ژٕ کوٚرمَکھ اَوَے۔ اَہَن، یہِ گوٚو مےٚ مِشن کَمپٕلیٖٹٕے نہٕ گوٚو نہٕ۔ مےٚ دوٚپ أمِس کھٮ۪مہٕ بہٕ یَوٕ پونٛسہٕ تہِ۔ مےٚ پرٛزنووُس، مےٚ دوٚپ، نہ، آو کیٛاہ بہٕ؟ ترٛٹھ۔ ژٕ چھُکھ مےٚ کَتہِ تام وٕچھمُت۔ ژےٚ وٕچھتھا ژےٚ بہٕ؟ بہٕ گوٚسَے سُے۔ ہاں۔ ژےٚ چھُ کانٛہہ کُلۍ ژَٹہِ، ژاو کانٛہہ اَوَے لٲگِتھ تہِ دُبِتھ۔ ژےٚ نا یَوٕ دِتِتھ پونٛسَے۔ ژَل ژٕ۔ ہے، بہٕ ہسا نیرٕ۔ نہ، وۄتھ سا ترٛٹھ، یہِ گٔیَکھ کَنچی کَرٕنۍ، یِمو زول مےٚ نار۔ بہٕ بَناو اِٹلی، ہُس ژھُنُم نار۔